آیا ٹیٹو ترٛاوُن چھا جٲیز کِنہٕ کِہیٖنۍ تہِ نہٕ؟ اگر نمازِ دوران بچہِ سجدٕ گاہ نی، آیا أسۍ ہٮ۪کوا اَتھس پٮ۪ٹھ سجدٕ کٔرِتھ کِنہٕ کِہیٖنۍ تہِ نہٕ؟ یِتھَے کٔنٮ۪تھ کینٛہہ سوال، یِمن أسۍ جواب أزکِس یَتھ درسس منٛز۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ اِنٹروسٕے منٛز وٕچھوٕ کہِ آز چھِ اَسہِ کینٛژھن سوالَن، یِم سانیو عزیٖزو اَسہِ تام واتنٲومٕتۍ چھِ، تِمَن کینٛژھن سوالَن جواب دیُن۔ تۄہہِ تہِ اگر کانٛہہ سوال آسہِ، تُہۍ تہِ ہیٚکِو ییٚمہِ ویٖڈیو کِس کومٮ۪نٛٹ باکسَس منٛز پَنُن سوال دِتھ۔ اِنشاء اللہ تُہٕنٛدِس سوالَس تہِ دِمو اِنشاء اللہ واریاہ جلد جواب۔ یِمو منٛز أسۍ گۄڈٕنیُک سوال وٕچھو، یِتھ کٔنۍ یَتھ سِکریٖنَس پٮ۪ٹھ چھُ کہِ اگر أکِس اِنسانَس، أکِس نمٲزِس بَچہِ سجدٕ گاہ نِیہِ، آیا یہِ ہیٚکیٛاہ پنٛنِس اَتھَس پٮ۪ٹھ سجدٕ کٔرِتھ کِنہٕ کِہیٖنۍ تہِ نہٕ؟ گۄڈٕنٮ۪تھ وَنو أسۍ، قطعی کَرو أسۍ اَتھ اِنکار یِتھ کٔنٮ۪تھ کہِ أسۍ ہٮ۪کو نہٕ اَتھَس پٮ۪ٹھ سجدٕ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ تیٚلہِ کیٛاہ چھُ کَرُن؟ دَپان، اگر أکِس اِنسانَس، أکِس نمٲزِس بَچہِ سجدٕ گاہ نِیہِ، یوٗتاہ اگر یعنی کانٛہہ چیٖز أمِس اَتنَسَن آسہِ، یَتھ پٮ۪ٹھ یہِ سجدٕ ہیٚکہِ کٔرِتھ، یہِ کٔرِن۔ اگر نہٕ چیٖز اوس کانٛہہ کِہیٖنۍ تہِ نہٕ، یہِ کٔرِن پنٛنِس لِباسَس پٮ۪ٹھ، یعنی نٔرِس پٮ۪ٹھ ہیٚکہِ یہِ سجدٕ کٔرِتھ، پنٛنِس یُس أمِس لِباس لٲگِتھ آسہِ، اَتھ پٮ۪ٹھ ہیٚکہِ یہِ سجدٕ کٔرِتھ۔ اگر کِہیٖنۍ مُمکِن گوٚو نہٕ کِہیٖنۍ تہِ نہٕ، نہ ہیٚکُن لِباسَس پٮ۪ٹھ کٔرِتھ، نہ اوسُس کانٛہہ چیٖز یَتھ پٮ۪ٹھ یہِ سجدٕ ہیٚکہِ کٔرِتھ، تہٕ أمِس چھِ نماز ژَٹٕنۍ، سجدٕ گاہ اَنُن تہٕ تَتھ پٮ۪ٹھ نماز ادا کَرٕنۍ۔ ولی اَتھَس پٮ۪ٹھ ہیٚکہِ نہٕ یہِ نماز ادا کٔرِتھ، اَتھَس پٮ۪ٹھ ہیٚکہِ نہٕ یہِ سجدٕ دِتھ کِہیٖنۍ تہِ۔ دوٚیِم سوال چھُ اَسہِ نِش یِتھ کٔنٮ۪تھ، آیا LIC یُس أسۍ لایف اِنشورنس کران چھِ، آیا یہِ چھا جٲیز کِنہٕ کِہیٖنۍ تہِ نہٕ؟ رہبر معظم آیت اللہ العظمیٰ امام خامنہ یَس نزدیٖک چھُنہٕ اَتھ اِشکال کٕہٕنۍ تہِ نہٕ، أسۍ ہٮ۪کو لایف اِنشورنس کٔرِتھ۔ ترٛیٚیِم سوال چھُ اَسہِ نِش، اگر اکھ مؤذن اذان دِوان چھُ، اَمہِ ساتہٕ چھِ بعضے اوقاتن ہوٗنۍ وۄتھان، آیا یہِ چھا، یعنی اَمہِ سۭتۍ ہٮ۪کوا أسۍ ؤنِتھ یُس یہِ مؤذن اذان دِوان چھُ، یہِ چھُ گۄناہ گار، أمۍ چھِ گۄناہ انجام دِتمٕتۍ، یا أمِس پَزِ نہٕ اذان دِنۍ کِہیٖنۍ؟ آیا یہِ چھا کُنہِ حدس تام صحیح کِنہٕ نہٕ؟ وٕچھِو، اذان دِنہٕ وِزٮ۪ن اگر ہوٗنۍ وۄتھن، اَمہِ سۭتۍ ہٮ۪کو نہٕ أسۍ أمِس مؤذنس پٮ۪ٹھ اَتھٕ لگٲوِتھ کِہیٖنۍ تہِ نہٕ کہِ مؤذنن چھُ غلط کوٚرمُت، مؤذن چھُ حرام کٲم انجام دِوان، مؤذن چھُ گۄناہ گار۔ نہ، بلکہِ ہوٗنۍ وۄتھُن چھُ عام اکھ چیٖز، اَمہِ سۭتۍ ہٮ۪کو نہٕ أسۍ یِمن مؤذنن پٮ۪ٹھ الزام لگٲوِتھ کِہیٖنۍ تہِ۔ یعنی یِم ہوٗنۍ چھِنہٕ اذان سمجھان کِہیٖنۍ تہِ نہٕ۔ یِم ییٚلہِ اکھ نوٚو آواز بوزان چھِ، یِم چھِ خبردار گژھنہٕ خٲطرٕ یہِ شور کران۔ ولی اَمہِ سۭتۍ ہٮ۪کو نہٕ أسۍ یہِ ؤنِتھ کِہیٖنۍ، یُس اذان پران چھُ، یہِ چھُ گۄناہ گار، یُس یہِ اذان پران چھُ، أمِس پٮ۪ٹھ لگاوو تہمت وغیرہ وغیرہ۔ نہ، یہِ چھُنہٕ صحیح کینٛہہ۔ البتہ اَسہِ نِش چھُ حدیث کہِ ییٚمہِ ساتہٕ اذان گژھان چھِ، ہوٗنۍ چھِ ہٮ۪کان سُہ چیٖز وٕچھِتھ یُس نہٕ أسۍ ہٮ۪کو وٕچھِتھ۔ کینٛہہ چیٖز چھِ تِم تہِ ہوٗنۍ چھِ ہٮ۪کان وٕچھِتھ، ولی أسۍ ہٮ۪کو نہٕ وٕچھِتھ کِہیٖنۍ تہِ نہٕ۔ ییٚمہِ ساتہٕ اذان گژھان چھِ، شیطان چھُ نیران سفرس پننِس۔ ہوٗنۍ چھِ أمِس شیطانس ہٮ۪کان وٕچھِتھ تہٕ أمِس وٕچھِتھ چھِ ہوٗنۍ شور کران۔ ولی ییٚمیُک مطلب چھُنہٕ یہِ کینٛہہ کہِ یُس مؤذن چھُ، یہِ چھُ گۄناہ گار، أمِس پٮ۪ٹھ لگاوو تہمت وغیرہ۔ بیٛاکھ اکھ سوال یُس اَسہِ تامَتھ ووتمُت چھُ کہِ اگر دۄن مُجتہدن پانہٕ ؤنۍ اختلاف آسہِ، أسۍ کیٛاہ کرو؟ اَتنَسَن چھُ ساروی کھۄتہٕ شارٹ کٹ وٕچھُن، یُس مُجتہدِ عالم آسہِ، تٔمِس کُنَتھ آسہِ رجوع کَرُن۔ مُجتہدِ عالم کَس وَنان؟ عالم چھُ زانُن یَتنَسَن، یہِ چھُنہٕ عالِم کِہیٖنۍ تہِ نہٕ۔ عالمَس تہٕ عالمَس چھےٚ واریاہ فرق۔ عالم چھُ وَنان تٔمِس یُس زیادٕ مہارت آسہِ تھاوان استخراج کرنس، حُکُم کڑنس، فتویٰ کڑنس، أمِس چھِ وَنان عالم۔ اَتنَسَن چھُ أمِس کُنَتھ اَسہِ رجوع کَرُن۔ ولی اگر ولایت فقیہس تہٕ مُجتہدس پانہٕ ؤنۍ اختلاف آسہِ، ولایت فقیہن آسہِ حُکُم دیُتمُت تہٕ مُجتہد سُنٛد آسہِ فتویٰ، اَتنَسَن چھُنہٕ مُجتہد سٕنٛدِس فتواہس پٮ۪ٹھ عمل کَرٕنۍ کِہیٖنۍ، بلکہِ اَتنَسَن چھُ اَسہِ ولایت فقیہ سٕنٛدِس حُکمس پٮ۪ٹھ عمل کَرٕنۍ۔ بیٛاکھ اکھ سوال چھُ، اذان پرنہٕ وِزِ کیٛازِ چھِ أسۍ کنن پٮ۪ٹھ اَتھٕ تھاوان؟ یہِ چھُ قٲریَن ہٕنٛز کٲم۔ قُرا حضرات چھِ قرآن پرنہٕ وِزِ تہِ اَتھٕ تھاوان، تہٕ ییٚمہِ ساتہٕ وۄنۍ یِمَے اذان پرنہِ ؤتھۍ، یِم ٲسۍ تھاوان اَتھٕ کنن پٮ۪ٹھ۔ ییٚلہِ یِمن سوال آو پرٛژھنہٕ، یہِ کیٛازِ چھُ؟ دَپان، اَمہِ سۭتۍ چھِ اَسہِ پنٕنۍ آواز بہتر گژھان، اَمہِ سۭتۍ چھِ أسۍ پنٕنۍ آواز یعنی خوٗبصوٗرت ہٮ۪کان بنٲوِتھ، اَمہِ سۭتۍ چھِ أسۍ پنٕنۍ آواز اَصٕل پٲٹھۍ ہٮ۪کان ادا کٔرِتھ۔ آیا وۄنۍ چھا ضروٗری کنن پٮ۪ٹھ گژھِ اَتھٕ روزُن؟ نہ، ضروٗری چھُنہٕ کِہیٖنۍ۔ ژٕ تھاو اَتھٕ بۄن، اِشکال چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ ٲسۍ یِم قُرا حضرات، یِم اذان پران ٲسۍ، یِم ٲسۍ کنن پٮ۪ٹھ اَتھٕ اَمہِ موٗجوٗب تھاوان تاکہِ پنٕنۍ آواز یۄس نٮ۪بر کُن نیران چھِ، یہِ گژھو نہٕ بوزٕنۍ کِہیٖنۍ، بلکہِ أنٛدرٕ یۄس أسۍ آواز پنٕنۍ بوزو، سۄے گژھِ اَسہِ باسٕنۍ، یہِ چھِ أسۍ خوٗبصوٗرت بناوان۔ اَمہِ موٗجوٗب ٲسۍ تِم تھاوان کنن پٮ۪ٹھ اَتھٕ۔ اَتھ چھُنہٕ کانٛہہ خاص فلسفہٕ، کانٛہہ خاص وجہ کِہیٖنۍ تہِ، تِم کیٛازِ چھِ پننٮ۪ن کنن پٮ۪ٹھ اَتھٕ تھاوان۔ وۄنۍ چھُ اکھ ساروی کھۄتہٕ مُہِم سوال، آیا یہِ ٹیٹو بناوُن چھا جٲیز کِنہٕ کِہیٖنۍ تہِ نہٕ؟ وٕچھِو، اَتنَسَن اگر أسۍ قاعدے کُلی وَنو یِتھ کٔنٮ۪تھ، از نظرِ شرعی چھُنہٕ حرام کِہیٖنۍ تہِ نہٕ، بلکہِ از نظرِ اخلاقی چھُ وَنان، اَمہِ نِش گژھِ پرہیزٕے یُن کرنہٕ، کیٛازِ یہِ کٲم چھِ ہُم یعنی غیر مُسلمون کران۔ یہِ کٲم چھِ تِم انجام دِوان۔ اَمہِ موٗجوٗب پَزِ نہٕ أکِس مُسلمانَس، أکِس پیغمبر سٕنٛدِس پیروکارَس یِژھ کٲم کَرٕنۍ۔ اگرچہِ حرام چھُنہٕ، اخلٲقی لحاظ چھُ وَنان پَزِ نہٕ کَرُن کینٛہہ۔ وۄنۍ اگر کانٛہہ کَرِ تہِ، گۄناہ چھُنہٕ، حرام چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ یہِ تھٲیزیو ذہنَس منٛز۔ ولی اَمہِ پَتہٕ چھُ وۄنۍ ٹیٹو ترٛاونہٕ پَتہٕ، اگر نہٕ ٹیٹو حرام چھُ کِہیٖنۍ تہِ نہٕ، اَمہِ پَتہٕ کیٛاہ چھُ اَتھ وۄنۍ حُکُم؟ یُتھُے ٹیٹو اِنسان ترٛاوان چھُ، اَمہِ پَتہٕ چھُ أمِس غسل انجام دیُن، اَمہِ پَتہٕ چھُ أمِس وضوٗ انجام دیُن۔ اَتھ منٛز چھُ اَسہِ حُکُم ژھانٛڈُن۔ کیٛاہ حُکُم چھُ ژھانٛڈُن؟ یِتھ کٔنٮ۪تھ کہِ اگر اِنسانَس ٹیٹوَس چھِ زٕ قٕسٕم، یِمو ٹیٹو ترٛوومُت آسہِ تِمَن آسہِ یہِ پَتہ، یا یِم ٹیٹو ترٛاوان آسَن تِمَن آسہِ یہِ پَتہ۔ ٹیٹوَس چھِ زٕ قٕسٕم۔ اَکھ ٹیٹو چھُ یُس مازٕ یعنی مٕسلہٕ أنٛدٕرۍ چھِ یِوان ترٛاونہٕ، بیٛاکھ چھُ یِوان یُس نیٚبٕرۍ چھُ یِوان ترٛاونہٕ۔ یُس أنٛدٕرۍ چھُ یِوان ترٛاونہٕ، سُہ چھُنہٕ آبَس رُکاوَٹ بَنان کِہیٖنۍ، ولی یُس نیٚبٕرۍ ترٛاونہٕ چھُ یِوان، سُہ چھُ آبَس رُکاوَٹ بَنان۔ دَپان، یُس یہِ ٹیٹو أنٛدٕرۍ ترٛاونہٕ یِوان چھُ، اَتھ پٮ۪ٹھ ہیٚکہِ اِنسان وضوٗ تہِ کٔرِتھ، اَتھ پٮ۪ٹھ ہیٚکہِ اِنسان غسل تہِ کٔرِتھ۔ أمۍ سُنٛد وضوٗ تہِ چھُ صحیح، أمۍ سُنٛد غسل تہِ چھُ صحیح۔ ولی یُس ٹیٹو نیٚبٕرۍ آسان چھُ، یہِ چھُ آبَس مانع بَنان، تہٕ لہذا ہیٚکہِ نہٕ اَکھ اِنسان نہ اَتھ پٮ۪ٹھ وضوٗ کٔرِتھ تہٕ نہ اَتھ پٮ۪ٹھ غسل کٔرِتھ۔ یعنی نہ چھُ أمۍ سُنٛد وضوٗ صحیح، نہ چھُ أمۍ سُنٛد غسل صحیح۔ ولی یِم حُکُم تہٕ فتوا لگاوُن کہِ یُس اِنسان ٹیٹو ترٛاوان چھُ، أمِس چھُنہٕ جنازٕ صحیح کِہیٖنۍ، یہِ ہٮ۪کون نہٕ مقبرس منٛز دفن کٔرِتھ وغیرہ وغیرہ، أمِس پٮ۪ٹھ چھُ واریاہ فتوا یِوان لگاونہٕ، یہِ چھُنہٕ صحیح۔ ہاں، از نظر اخلاقی چھُنہٕ صحیح ترٛاوُن کِہیٖنۍ، پزِ نہٕ ترٛاوُن، کیٛازِ غیر مُسلمون چھُ ترٛاوان، اَسہِ پزِ نہٕ ترٛاوُن کِہیٖنۍ۔ ولی حرام تہِ ہٮ۪کوس نہٕ ؤنِتھ کِہیٖنۍ، کیٛازِ از نظر شرعی چھُنہٕ اَسہِ نِش کٕہٕنۍ تہِ حُکُم یُس وَنان چھُ یہِ چھُ حرام۔ تہٕ بیٚیہِ اَکہِ لَٹہِ چھُس گُزٲرِش کران، اگر تۄہہِ عزیٖزَن تہِ کانٛہہ سوال آسہِ، ییٚمہِ ویٖڈیو کِس کومٮ۪نٛٹَس منٛز ہیٚکِو تُہۍ پَنُن سوال ترٛٲوِتھ، اِنشاء اللہ تُہٕنٛدِس سوالَس تہِ دِمو واریاہ جلد جواب۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس دعا۔